السلام علیکم سوشل میڈیا یوز کرن والین خطرش اخ امپورٹنٹ میسیج امید چھ کہ تو بوجھو یہ غور سان سوشل میڈیا پلیٹ فارمن پہ چاہے یوٹیوب آس فیس بک آس انسٹاگرام آس سنیپ چیٹ یا کھا تہ پلیٹ فارم آس تت پہ یم ساتن اس کھا پوسٹ اپلوڈ چھ کرا انٹرنیٹ چھ تت سیو کرا اور سو چھ ہمیشہ خطر انٹرنیٹس پہ موجود روزا یم سات تہ کھا انسان ویس وچھت چاہے کتیہ وری تکیاز آسن نہ گمت سہ پوسٹ ہیک سہ آرام سان وچھت اور یہ پھہلان روزان یہ گوڈنک امپورٹنٹ پوائنٹ دویم امپورٹنٹ پوائنٹ چھ یہ کہ اللہ تعالیٰ ہن چھ سانہ خطر واریہ چیز حرام کرمت یم سانہ خطر نقصان دہ چھ واریہ زیادہ اور انٹرنیٹس پہ سوشل میڈیا پلیٹ فارمن پہ ونکین خاص طور پر بے حیائی میوزک ڈانس یم چیز زیادہ پرموٹ یوان کرنہ یم ساتن تہ تہی کانہہ پنس اکاؤنٹس پہ امو مز قسم پوسٹ وچھو یت مز بے حیائی آس میوزک آس ڈانس آس رلیٹڈ کانہہ تہ حرام چیز آس اس اسلامن حرام آس کورمت اور تمہ پتہ اگر تہ سہ لائک کورو بی شیئر کورو امیک مطلب گو تہ کورو پنہ خاطر اخ سہ کل تیار اس ہمیشہ خاطر موجود روز اور لوک روزن تم ستھن تت مز مبتلا گھان اور تہ روزن گناہ کھسان امچ مثال ات پہ کہ اخ شخص وت پکان ام وت کن سس بد تو لچھ بد انسان گزران ام اون کل اس کنڈ دار کل اس کل بدبو پھہلان ام لوگ یہ ات وت مز یہ کل اور پتہ تہ او تہد گزر تہ گو اتفاق ام وت کن تہ انو آب ترو ات کلس آب تہ انو کھاد ات کلس ترو تہ کھاد یمیک نتیجہ یہ درا کہ یہ کل گو زیادہ بوڑ یہ پھہلیو زیادہ امچ بدبو گئی زیادہ پید اور اتھے پاٹھی ام کر واریہ انسان مبتلا ام سی یمن نقصان ام سی ووت اللہ تعالیٰ چھ امس کل لاگن والس تہ اور ات آب تہ کھاد دن والس تہ تمن سارنی انسانن ہند گناہ لکھان یم ام سی متاثر گئی یمن ام سی تکلیف ووت اتھے پاٹھی یم سا سوشل میڈیا ہس پہ اس تم پوسٹ شیئر کران چھ یت مز بے حیائی آس یت مز میوزک آس یت مز ڈانس آس تم حرام چیز آسن اور اس چھ لائک یم چیز کران اس چھ یم شیئر کران سوشل میڈیا ہس پہ امیک مطلب گو کہ اس تہ چھ سہ اخ کل لاگان یم ستھن اللہ تعالیٰ معاف کرن سانہ دنیا مز نیرنہ پتہ تہ اس گناہ ہیکن واتت ات کتھ پہ چھ غور کرنچ ضرورت یہ کت چھ سمجھنچ ضرورت کہ اس کیازِ چھ تم پوسٹ لائک تہ شیئر کران یمو ذریعہ اسہ مرنہ پتہ تہ گناہ ہیکہ واتت کس انسان ویس کہ مے گژھہ مرنہ پتہ تہ گناہ واتن کہین انسان ویس نہ اس لیے چھ ات پہ تھوڑا غور کرنچ ضرورت اس گژھو نہ تم پوسٹ تم ویڈیوز تم چیز شیئر کرن سوشل میڈیا ہس پہ کی تم چیز لائک کرن کی یمن مز ام حرام چیز موجود آسن اور یس یس تہ انسان تہند شیئر کرنہ پتہ سہ چیز وچھ تمس تہ ای گناہ لیکھنہ اور تہ تہ یو اخ حصہ تم گناہک لیکھنہ کیازکہ تہندے ذریعہ آو یہ شیئر کرنہ تو اللہ تعالیٰ کرن اسہ معاف اللہ تعالیٰ کرن سٲنۍ حفاظت سانہِ ایمانٕچ حفاظت ونکین اخ بوڑ زیادہ مسئلہ یہ کہ اس چھنہ سمجھان کینژن پوسٹن غلط کہین مثال کے طور پر اخ شخص چھ ام کھول پوسٹ اخ یتھ مز ام خوبصورت سینری اخ کشیر ہنز کن جائے ہنز کھج یہ چھ واریہ خوبصورت سینری اور بیک گراؤنڈس مز چھ ام اتھ میوزک تھومت اس چھنہ یہ سمجھانی کہ اتھ چھ بیک گراؤنڈس مز میوزک اس چھ نواز شیئر کرت اس چھ سنہ لائک کرت نتیجہ یہ نیران کہ اس گناہن ہند اخ سلسلہ چالو گسان اللہ تعالیٰ کرن معاف ات کتھ پہ کرو تھی تھوڑا غور یہ میسیج اس میں تہ تم واتن اللہ تعالیٰ دین اس سوچ سمجھ ات امچ فکر کرنچ ضرورت آئندہ کرو اس احتیاط ات پوسٹ آسوک نہ لائک تو شیئر کران کہین اور پن پان تھو حفاظت